کٲشِرۍ چھِ یَتھ گوٗج وَنان تہٕ پنجابَس منٛز چھِس وَنان پنجیٖری یا سونٛد۔ یہِ چھُ واریاہ طاقتی آسان تہٕ صحتہٕ باپتھ چھُ یہِ واریاہ مُفیٖد۔ یہِ چھِ اکھ تِژھ جڑی بوٗٹی ییٚمہِ سۭتۍ واریاہ بٮ۪مارِ چھِ دوٗر گژھان۔ السلام علیکم، آز بناوو أسۍ پنجیٖری، یَتھ زَن أسۍ کٲشِر پٲٹھۍ گوٗج تہِ چھِ وَنان۔ مےٚ چھِ اَتھَس منٛز یہِ پنجیٖری ٹرے، یہِ چھِ مےٚ گَری بنٲومٕژ۔ یَتھ منٛز چھِ آسان واریاہ نیوٗٹرٛینٹس، یعنی vitamins, minerals, calcium, iron, carbohydrate, potassium, تمام نیوٗٹرٛینٹس چھِ یَتھ منٛز۔ تہٕ اکھ اکھ چمچہٕ اگرے یہِ دۄہے أسۍ کھٮ۪مو تہٕ واریاہ طاقت میلہِ۔ یہِ پنجیٖری چھِ ہندوستان کٮ۪ن واریاہن علاقن منٛز یِوان بناونہٕ، خاص کر پنجابس منٛز۔ ونٛدس منٛز چھِ یِوان یہِ زیادٕ تر بناونہٕ۔ امہِ سۭتۍ چھُ روزان جسم گرم تہٕ بیٚیہِ چھِ یِوان جسمس منٛز طاقت۔ کٔشیٖرِ منٛز تہِ چھِ یِوان یہِ کُنہِ کُنہِ جایہِ بناونہٕ تہٕ اتھ چھِ کٲشِرۍ گوٗج ونان۔ واریاہ مزٕ دار تہٕ واریاہ طاقتی چھُ یہِ آسان تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ پنجیٖری پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ گیسَس پٮ۪ٹھ تھٲو مےٚ کڑٲے تہٕ اتھ منٛز ترٛاوو أسۍ یہِ مکھانا پیکٹ۔ یہِ چھُ آسان یِمے لایہِ پھٔلۍ ہی یہِ مکھانا۔ یہِ چھُ ایکچُلی آسان اکھ ڈراے فروٹ۔ یہِ میلوٕ تۄہہِ کُنہِ تہِ ڈپارٹمنٹل سٹورن منٛز یا پروفیشنل سٹورن منٛز۔ یہِ چھُ واریاہ نرم پھمب آسان تہٕ یہِ ترٛوو مےٚ ییٚتھۍ کڑایہِ منٛز تہٕ یہِ مکھانا بُزہون أسۍ ییٚتھۍ تایہِ منٛزٕے، تِکیازِ بُزنہٕ سۭتۍ گژھِ یہِ تھوڑا سا ترٛوٚش پہم۔ یتھ مکھانس منٛز چھُ آسان بھرپوٗر مقدارس منٛز کیلشیم۔ اگرے کٲنٛسہِ کیلشیم کمی آسہِ، کٲنٛسہِ تھایرایڈ آسہِ، سُہ بنایہِ یتھ مکھانس پاوڈر، پتہٕ اگرے دۄدس منٛز یہِ اکھ اکھ چمچہٕ ترایہِ تہٕ واریاہ طاقت چھُ یِوان تہٕ أڈجہِ چھِ گژھان امہِ سۭتۍ مضبوٗط۔ مکھانا گوٚو وۄنۍ ترٛوٚش تہٕ بہٕ پھِرٕ یتھ پلیٹس پٮ۪ٹھ یہِ تہٕ تھاوَن بہٕ یہِ سایڈس کُن۔ تہٕ تایہِ منٛز ترٛاوٕ بہٕ گٮ۪و چمچہٕ اکھ۔ یُتھُے گٮ۪و گرم گژھِ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ کتیٖر۔ کتیٖر چھُ صحتہٕ باپتھ واریاہ مُفیٖد۔ یہِ چھُ اکھ آیُرویدِک جڑی بوٗٹی تہِ تہٕ امہِ سۭتۍ تہِ چھُ واریاہ فٲیدٕ میلان جسمس۔ تہٕ یہِ کتیٖر ترٛوو مےٚ ییٚتھۍ گٮ۪وس منٛزٕے تہٕ یہِ تہِ تلہون أسۍ ییٚتھۍ گٮ۪وس منٛزٕے۔ یتھ کتیٖرس نیرِ وۄنۍ واش تہٕ یہِ گژھِ سایزس منٛز وۄنۍ ڈبل۔ یُتھُے یہِ تھوڑا لایٹ براوُن ہی گژھِ، أسۍ تُلو کڑٲے تھوٚد تہٕ دِمہوس بیٚیہِ اتھ سۭتی پھِر پھِر تہٕ پھِرہون یہِ پلیٹس پٮ۪ٹھ تہٕ تھاوہون أسۍ پلیٹس پٮ۪ٹھ پھِرِتھ یہِ تہِ سایڈس کُنُے۔ امہِ پتہٕ ترٛاوو أسۍ یتھ کڑایہِ منٛز بیٚیہِ گٮ۪و اکھ چمچہٕ تہٕ گٮ۪و یُتھُے کُمبلہِ تہٕ اتھ منٛز ترٛاوو أسۍ یِم کاجوٗ، چھِ کاجوٗ لۄکٕٹ اکھ کَوٕلۍ تہٕ بیٚیہِ چھُ یہِ پِستہٕ، بیٚیہِ چھُ یہِ بادام اکھ کَوٕلۍ تہٕ بیٚیہِ چھِ یہِ ڈوٗنۍ گوجہِ اکھ کَوٕلۍ۔ یِم ژۄنوَے ڈراے فروٹ قٕسم یتھ منٛز ترٲیِتھ تلہوکھ أسۍ یِم تہِ۔ یِم چھِ اَسہِ تیوٗت کال تَوٕنۍ یوٗت کال نہٕ یِم لایٹ براوُن گژھن۔ زیادٕ زالہوکھ نہٕ یِم ڈراے فروٹ کینٛہہ، بس لایٹ براوُن گٔژھتٕے تھاوو أسۍ گیس بنٛد کٔرِتھ تہٕ دِمو أسۍ یتھ پھِر پھِر۔ یُتھُے یِم وۄنۍ تیار گژھن تہٕ تیُتھُے پھِرہوکھ أسۍ یِم تہِ الگ یتھ پلیٹس پٮ۪ٹھ۔ وٕچھ حظ، یہِ پلیٹس پٮ۪ٹھ پھِرِتھ تھاوو أسۍ یِم ڈراے فروٹ تہِ وۄنۍ الگ کُن۔ تہٕ پکو أسۍ برونٛہہ کُن، اَسہِ چھِ بیٚیہِ تہِ سامان تیار کرُن۔ بیٚیہِ ییٚتھۍ کڑایہِ منٛز ترٛاوو أسۍ یہِ گٮ۪و چمچہٕ اوٚڑ تہٕ یتھ منٛز ترٛاوٕ بہٕ وۄنۍ یِم پھیٖرنہِ گوجہِ۔ پھیٖرنہِ گوجہِ نی مےٚ اکھ مۄٹھ، بیٚیہِ ترٛاوٕ بہٕ بیٛاکھ اکھ مۄٹھ یہِ پٲرِم الہٕ بیول، یتھ زن أسۍ پمپکِن سیٖڈٕس تہِ چھِ ونان، تہٕ بیٚیہِ ترٛاوہوس یہِ کارن فلیکس اکھ مۄٹھ۔ تہٕ یہِ ترٛاوٕ بہٕ اتھ مٔرِتھ تہٕ یِم ترٛٮ۪نوَے چیٖز تَوہوکھ أسۍ صحیح پٲٹھۍ، تَلہٕ چھُ گیس لوٚتُے تہٕ ہلکہٕ کَرہوکھ أسۍ یِم براوُن۔ تہٕ أتھۍ سۭتی ترٛاوو أسۍ یَتھ یِم کِشمِش کَوٕلۍ تہِ، چھِ لۄکٹٕے کِشمِش کَوٕلۍ مےٚ نِمٕژ۔ تہٕ یِم تہِ تَلہوکھ أسۍ ہلکہٕ، زیادٕ نہٕ کینٛہہ، بس ہلکہٕ۔ کینٛہہ سیکنڈ گٔژھتٕے پھِرو أسۍ یہِ سورُے ڈراے فروٹ یَتھ بیٚیِس پلیٹَس منٛز تہٕ تھاوو أسۍ یہِ تہِ سایڈَس کُنُے۔ تہٕ بیٚیہِ أتھۍ کڑایہِ منٛزٕے ترٛاوٕ بہٕ یہِ بیٛاکھ اکھ گٮ۪و چمچہٕ۔ تہٕ گٮ۪و کُملِتھٕے ترٛاوٕ بہٕ یَتھ منٛز یِم کھٔزرٕ کَوٕلۍ۔ یہِ چھُ کھٔزرَن مےٚ نیُک نیُک کوٚرمُت گۄڈٕنٮ۪تھ شرٛاپٕتۍ سۭتۍ، تہٕ یِم ترٛٲے مےٚ أتھۍ منٛزٕے۔ تہٕ بیٚیہِ ترٛاووس یہِ بٔڑۍ بٔڑۍ زِرِش۔ یہِ چھِ أڑ کَوٕلۍ۔ تَلہٕ چھُ گیس لوٚتُے تہٕ کینٛژَن سیکنڈَن تَوہوکھ أسۍ یِم تہِ۔ تہٕ تٔیِتھ تھاوو أسۍ وۄنۍ گیس بیٚیہِ بنٛد۔ کینٛژَن سیکنڈَن روزو أسۍ یَتھ پھیُر دِوان۔ اَمہِ پَتہٕ کَڑو أسۍ یہِ کھٔزرٕ ڈراے فروٹ تہِ تہٕ پھِرہون ییٚتھۍ ڈراے فروٹن سۭتۍ یُس اَسہِ تیار اوس تھوٚمُت کٔرِتھ، تہٕ تھاوون أسۍ یہِ تہِ سایڈس کُنُے۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ یہِ بوٚڑ ہیوٗ گٮ۪و چمچہٕ بیٚیہِ یَتھ کڑایہِ منٛز۔ وۄنۍ ترٛاوو أسۍ یَتھ منٛز سوٗجۍ۔ سوٗجۍ چھِ مےٚ زٕ کَولہِ نِمژٕ، تہٕ یِم دۄنوَے کَولہِ یَتھ منٛز ترٛٲیِتھ کرہون أسۍ یہِ سوٗجۍ وۄنۍ تیار۔ یہِ چھِ اَسہِ یہِ سوٗجۍ تَوٕنۍ، یوٗت کال یہِ پوٗرٕ براوُن گژھِ، یہِ گژھِ گولڈن براوُن ہِش بَنٕنۍ۔ تیوٗت کال روزو أسۍ یَتھ لگاتار پھیُر دِوان دِوان۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کرہون أسۍ یہِ تیار۔ وٕچھِو حظ، سوٗجۍ گٔے وۄنۍ گولڈن براوُن، زالہون نہٕ زیادٕ کینٛہہ۔ تَلہٕ تھاوو أسۍ گیس وۄنۍ بنٛد تہٕ دِمو أسۍ یَتھ لگاتار پھیُر۔ لگاتار پھیُر دِنہٕ سۭتۍ چھِ یہِ پوٗرٕ یِوان۔ أڑۍ چھِ کران سوٗجہِ بدلہٕ اوٹ تہِ استعمال، تہٕ ٲٹِس تہِ چھِ واریاہ اصل پنجیٖری بنان، مگر ییٚتٮ۪ن چھِ أسۍ یِہے سوٗجۍ کران استعمال۔ تہٕ یہِ سوٗجۍ تیار گٔژھِتھ پھِرو أسۍ یہِ تہِ بیٚیِس پلیٹس منٛز تہٕ تھاوہون سایڈس کُن۔ تہٕ ییٚتھۍ کڑایہِ منٛز ترٛاوو أسۍ بیٛاکھ اکھ گٮ۪و چمچہٕ۔ وٕچھِو، کوٗتاہ گٮ۪و گوٚو اتھ منٛز استعمال۔ پنجیٖری منٛز یوٗتاہ گٮ۪و استعمال گژھِ، تیوٗتاہ چھُ فٲیدٕ۔ تہٕ یتھ منٛز ترٛاوو أسۍ یہِ گوڈ۔ یہِ چھِ مےٚ گوڈ ترٛےٚ نِمٕتۍ لۄکٹی لۄکٹی، یِمن کوٚر مےٚ نیُک نیُک شرٛاپٕتۍ سۭتۍ، تہٕ یِم ترٛٲے مےٚ ییٚتھۍ گٮ۪وس منٛزٕے۔ تہٕ بیٚیہِ ترٛاوو أسۍ یِم کھنٛڈس اکھ زٕ چمچہٕ۔ کھنٛڈ چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو کھنٛڈٕ بغٲر تہِ بنٲیِتھ، تِکیازِ گوڈس منٛز چھُ آسان پنُن کھنٛڈ موٗجوٗد۔ یتھ دِمو أسۍ لگاتار پھیُر، تہٕ یُس یہِ گوڈ چھُ، یہِ کُمبلہِ وۄنۍ، تہٕ یہِ کھنٛڈ تہِ کُمبلہِ أتھۍ سۭتی۔ ییٚتٮ۪ن ترٛاوو أسۍ یتھ آبہٕ قطرٕ۔ مےٚ نیوٗ یہِ آبہٕ قطرٕ اوٚڑ تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے، تہٕ دِمو أسۍ یتھ کھلن کھلن۔ تہٕ لگاتار کھلن دِتھ کھسہِ وۄنۍ اتھ اورٕ پوٚس ہیوٗ۔ تہٕ یہِ پوٚس کھسنہٕ پتہٕ ییٚلہِ پوٚس تھوڑا کم گژھِ، اَمیُک مطلب گوٚو یہِ چھُ وۄنۍ تیار۔ تہٕ تیار کٔرِتھ تھاوو أسۍ یہِ وۄنۍ سایڈس کُن۔ تہٕ وۄنۍ چھِ اَسہِ یَتھ نیامہِ کٲم ہیٚنۍ۔ تہٕ یۄس یہِ گۄڈٕنیتھ یہِ مکھانہ تیار تھایو اَسہِ کٔرِتھ، تہٕ یَتھ دِمو أسۍ ییٚمے ژھۄٹہٕ سۭتۍ وۄنۍ دَب دَب، تہٕ یَتھ بَناوو أسۍ پاوڈر۔ تہٕ أڑۍ چھِ بَناوان مِکسر گرٛاینڈرَس منٛز، مگر تَتھ منٛز چھِ زیادٕ سُہ مِہیٖن گژھان، تَتھ چھُ پاوڈر بَنان، تَتھ چھُنہٕ پَتہٕ مَزٕ لَگان کینٛہہ۔ نیامہِ منٛز دَگنہٕ سۭتۍ چھُ اَتھ پَتہٕ الگٕے مَزٕ یِوان۔ تہٕ یَتھ منٛز چھُ روزان یہِ اَڑٕ برٛوکٕے۔ تہٕ اَڑٕ برٛوک کٔرِتھ پھِرو أسۍ یہِ مکھانہ سورُے تہٕ ترٛاوو یَتھ تایہِ منٛز، یَتھ منٛز زَن اَسہِ گوڈ تیار تھایو کٔرِتھ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم ڈوٗنۍ، بادام، کاجوٗ، پِستہٕ، یِم اَسہِ تیار کَرے۔ تہٕ یِمَن تہِ بَناوو أسۍ پاوڈر۔ پاوڈر بَناووکھ نہٕ کینٛہہ، اَڑٕ برٛوکٕے تھاوہوکھ یِم۔ تہٕ اَڑٕ برٛوک گٔژھتٕے چھُ اَسہِ وۄنۍ یہِ تہِ تیار۔ تہٕ اَمہِ پَتہٕ کَڑو أسۍ یہِ تہِ نٮ۪بَر تہٕ ترٛاوو أسۍ ییٚتھۍ تایہِ منٛز یہِ، یَتھ منٛز زَن اَسہِ یہِ مکھانہ پھِریو۔ یَتھ منٛز یُس زَن گٮ۪و اَسہِ استعمال کوٚر، یہِ چھُ گَرُکُلی گٮ۪و، تہٕ کوٗشِش گژھِ کَرٕنۍ کہِ ییٚلہِ تہِ پنجیٖری بَناوو یا کانٛہہ تہِ سویٖٹ ڈِش بَناوو، تَتھ منٛز کَرو أسۍ گٮ۪و اَصٕل استعمال۔ تہٕ ییٚتھۍ نیامہِ منٛز ترٛاوو أسۍ وۄنۍ یہِ کٔتیٖر، یُس اَسہِ کٔتیٖر تیار تھایو کٔرِتھ گٮ۪وَس منٛز، تہٕ یہِ ترٛوو مےٚ أتھۍ منٛزٕے، تہٕ یَتھ تہِ بَناوو أسۍ پاوڈر ہِش۔ یہِ تہِ کَرہون اَڑٕ برٛوک۔ یُس یہِ کٔتیٖر چھُ، اَتھ چھِ شربت یِوان بَناونہٕ، اَتھ چھِ أسۍ پھیٖرِنۍ تہِ بَناوان، یا اَتھ چھِ أسۍ باقٕے ڈیزٲرٹس تہِ بَناوان۔ یہِ چھُ صحتہٕ باپتھ واریاہ مُفیٖد آسان۔ تہٕ یَتھ اَڑٕ برٛوک گٔژھتٕے ترٛاوہون أسۍ یہِ تہِ ییٚتھۍ ڈرٛاے فرٛوٗٹَن سۭتی۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یِم باقٕے ڈرٛاے فرٛوٗٹ یِم اَسہِ تیار ٲسۍ تھٲمٕتۍ کٔرِتھ، کِشمِش، زِرِش، کھٔزٕر، پھیٖرنہِ گوجہِ یا پٲرِم اَلہٕ بیول، یہِ کَریو اَسہِ سورُے تیار تہٕ یَتھ تہِ دِمو أسۍ دَگ دَگ۔ تہٕ دَگ دَگ اَڑٕ برٛوک گٔژھتٕے کَڑو أسۍ یہِ تہِ نٮ۪بَر تہٕ ترٛاوو ییٚتھۍ ڈرٛاے فرٛوٗٹَن سۭتی۔ واریاہ مَزٕدار تہٕ واریاہ طاقتی چھُ یہِ بَنان۔ اگر یہِ مِکسچر أسۍ بَنٲیِتھ تھاوو، پَتہٕ کھٮ۪مو اَکھ اَکھ چَمچہٕ أسۍ دۄدَس سۭتۍ، تُہۍ وٕچھِو کوٗتاہ فٲیدٕ میلہِ۔ تہٕ بیٚیہِ چھُ واریاہ درٛوٚگ تہِ یِوان۔ یُس یہِ سوٗجۍ ٲس تھٲومٕژ اَسہِ تٔتھۍ، یہِ تہِ ترٛٲو اَسہِ أتھۍ منٛزٕے تہٕ لاگو أسۍ وۄنۍ یہِ رَلاوُن پانہٕ ؤنۍ۔ یہِ بَنیو 1 کِلوٗ علاوَے اَسہِ، یعنی 1 کِلوٗ تہٕ 1 پاو تامَتھ بَنہِ یہِ۔ اگرے بازرٕ یِہوٚے پنجیٖری اَنو أسۍ، یہِ چھُ 1200 تامَتھ یِوان یا 1500 تامَتھ تہِ چھُ یِوان یہِ 1 کِلوٗ۔ سُہ چھُنہٕ آسان بیٚیہِ یوٗتاہ صاف کینٛہہ بَنٲیِتھ، یوٗتاہ اَسہِ بَنوو گَرِ۔ تہٕ تُہۍ کٔرۍزیو ضروٗر ٹرٛاے۔ ییٚتٮ۪ن ترٛاوٕ بہٕ اَتھ یہِ کھوٗپرٕ پاوڈر زٕ ژور چَمچہٕ، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یِم کھوٗپرٕ فلیکس، یِمَن چھِ أسۍ کوکونٹ فلیکس وَنان۔ یِم تہِ چھِ آپشنل ییٚتٮ۪ن، تُہۍ ہیٚکِو اَمہِ بغٲر تہِ یہِ بَنٲیِتھ۔ تہٕ ییٚمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان تہٕ بیٚیہِ چھُ واریاہ طاقتی تہِ بَنان یہِ۔ تہٕ صحیح پٲٹھۍ رَلاوو أسۍ وۄنۍ، وٕچھِو حظ یہِ کیُتھ رَلیو پانہٕ ؤنۍ۔ تمام ڈرٛاے فرٛوٗٹ، تمام یہِ پاوڈر، یہِ سوٗجۍ، یہِ رَلے پانہٕ ؤنۍ اَصٕل پٲٹھۍ۔ تہٕ یہِ کٲشِر گوٗج یا پنجیٖری چھِ وۄنۍ تیار۔ تہٕ وۄنۍ بَرہون أسۍ یہِ یَتھ شیٖشوٗ بانَس منٛزٕے۔ اگرے کٲنٛسہِ خاص رِشتہٕ دارَس نِش گژھو أسۍ یا کٲنٛسہِ آسہِ گِفٹ دیُن، تہٕ ییٚمہِ کھۄتہٕ اَصٕل گِفٹ چھُنہٕ مےٚ باسان کٕہٕنۍ۔ أسۍ چھِ مِٹھٲے دِوان کٲنٛسہِ گِفٹ، مگر اگرے یہِ پنجیٖری أسۍ گَرِ بَناوو، پَتہٕ دِمو کٲنٛسہِ گِفٹ، سُہ گژھِ خۄش تہِ تہٕ بیٚیہِ واتہِ نہٕ تٔمِس کٕہٕنۍ نۄقصان، تِکیٛازِ مِٹھایہِ سۭتۍ چھُ نۄقصان تہِ واتان، مگر ییٚمہِ سۭتۍ یی تٔمِس فٲیدٕ، تِکیٛازِ یہِ چھُ واریاہ طاقتی یہِ پنجیٖری۔ یا گَرِ تھاوو بَنٲیِتھ تہٕ کھیٛاناوہو گَرِکۍ سٲری بٲژ۔ یہِ پوٗرٕ سیٹ کٔرِتھ چھُ یَتھ شیٖشوٗ بانَس منٛز 1 کِلوٗ واتان، بیٚیہِ چھِ یَتھ تایہِ منٛز تہِ پاو کھنٛڈ۔ تہٕ ییٚتٮ۪ن ٲسۍ مےٚ کینٛہہ ڈرٛاے فرٛوٗٹ تھٲمٕتۍ بَچٲیِتھ، ییٚمہِ سۭتۍ سجاوہون یہِ پٮ۪ٹھٕ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یہِ مکھانا، یہِ بادام گوٗج، یہِ ڈوٗنۍ گوٗج، یہِ پِستہٕ تھوڑا، یِم ڈرٛاے فرٛوٗٹس، یِم ٲسۍ مےٚ بَچٲیِتھ تھٲمٕتۍ تھوڑا سا، تہٕ یِم تہِ ترٛٲے مےٚ اَتھ پٮ۪ٹھٕ۔ اَتھٕ سۭتۍ دَباوہوکھ أسۍ یِم بۄن کُن، تہٕ کَرہوکھ یِم سیٹ أسۍ۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ یَتھ بیٛاکھ اَکھ خاص چیٖز، سُہ گوٚو خشخاش۔ یہِ خشخاش چھُ یِوان یَتھ تٔیِتھ تہِ ترٛاونہٕ، یِتھ کٔنۍ باقٕے ڈرٛاے فرٛوٗٹ تٔے أسۍ، مگر ییٚتٮ۪ن توٚو نہٕ مےٚ کینٛہہ، ییٚتٮ۪ن ترٛوو مےٚ اَتھ یہِ پٮ۪ٹھٕ سجاونہٕ باپَتھٕے۔ تہٕ تیار چھِ سٲنۍ أزِچ پنجیٖری یا کٲشِر گوٗج۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ پنجیٖری پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو أسۍ بیٚیہِ کینٛژھن مَزٕدار ویٖڈیووَن منٛز۔ تُہۍ تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔